چھِنہٕ آسان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پَتہ کینٛہہ۔ یی چھِ مطلب وٕنکٮ۪ن ہیوٚچھ سانیو بیٚنیو تہِ واریاہو، مطلب وٕنکٮ۪ن آسہِ واریاہو واریاہو ڈِسٹرکو پٮ۪ٹھ آیہِ اَسہِ ماجہِ بیٚنہِ یوٚتَن، تِمو ہیوٚچھ ییٚتٮ۪ن، مطلب اگر نہٕ کِہیٖنۍ تہِ کِہیٖنۍ نہٕ، توتہِ آسہِ 50 بَچَن ہٕنٛز زان لٔج۔ أسۍ چھِ یِہُنٛد واریاہ شُکُر گُزار کہِ یِمو دیُت اَسہِ ٹایم ییٚتہِ، یِمو دِتۍ اَسہِ کَمرٕ ژور۔ یِہُنٛد تہِ چھِ أسۍ واریاہ شُکُر گُزار۔ بیٚیہِ چھِ أسۍ خاص کر مولوی صٲبٕنۍ شُکُر گُزار، یعنی کہِ قادری آفتاب صٲبٕنۍ۔ یِہُنٛد تہِ چھِ أسۍ زیادٕ شُکُر گُزار، کیٛازِکہِ یِمو پَرنٲے أسۍ، یِمو ہیٚچھنٲے أسۍ، یِمو کَرنٲو أسۍ میڈمَن سۭتۍ زان۔ تیٚلی ہیوٚچھ اَسہِ وٕنکٮ۪ن، مطلب غسلَس منٛز کۭتیٛاہ فرض چھِ، وضوَس منٛز کۭتیٛاہ فرض چھِ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِنہٕ ہٮ۪کان پَتہ ٲسِتھ کینٛہہ، وضوٗ کِتھ کٲٹھۍ چھِ کَران، وضوٗوَس منٛز کۭتیٛاہ فرائض چھِ، سُنت کۭتیٛاہ چھِ، تہِ چھِنہٕ آسان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پَتہ کینٛہہ۔ یی چھِ مطلب وٕنکٮ۪ن ہیوٚچھ سانیو بیٚنیو تہِ واریاہو، مطلب وٕنکٮ۪ن آسہِ واریاہو واریاہو ڈِسٹرکو پٮ۪ٹھ آیہِ اَسہِ ماجہِ بیٚنہِ یوٚتَن، تِمو ہیوٚچھ ییٚتٮ۪ن، مطلب اگر نہٕ کِہیٖنۍ تہِ کِہیٖنۍ نہٕ، توتہِ آسہِ 50 بَچَن ہٕنٛز زان لٔج۔ گوٚبُر میون، تُہۍ چھِوا وٕنکٮ۪ن دَپان قاضی نثار علیہ رحمہ گوٚژھ مغفرت بَنُن؟ کیٛازِ؟ تِکیٛازِ ییٚتہِ ٲس جگہ، مطلب اَسہِ وٕنکٮ۪ن دیُت ایٚگزام، ییٚلہِ قاضی نثار علیہ رحمہ ٲس بِلڈِنٛگ بَنٲومٕژ۔ تُہۍ چھِوا وَنان سٲری اللہ تعالیٰ گوٚژھ قاضی نثار صٲبَس مغفرت کَرُن؟ بیٚیہِ چھِ أسۍ پرنسپل صٲبٕنۍ تہِ شُکُر گُزار، ارشاد حیدری صٲبٕنۍ، تٔمِس مُتعلِق کیٛاہ چھِو تُہۍ میسیج دِوان؟ تِہُنٛد تہِ چھِ أسۍ واریاہ شُکُر گُزار، کیٛازِکہِ تِمو دِتۍ اَسہِ کَمرٕ ژور، تِہُنٛد تہِ چھِ أسۍ تِمَن شُکُر گُزار۔ مطلب تۄہہِ ٲسوٕ اُمید کہِ تِمٕے دِن اَسہِ، مطلب کَمرٕ ژور، تَمہِ موٗجوٗب تہِ چھِ أسۍ واریاہ